ییٚلہِ أسۍ وٕچھان چھِ حضرت نبی پاک صلی اللہ علیہ وسلم سٕنٛز سیرت مبارکہ، مبارک زندگی، تہٕ سٲنۍ سیرت نگار چھِ دۄن حصن منٛز اَتھ تقسیٖم کران۔ اکھ دور چھُ سُہ یتھ أسۍ ونان چھِ مکی دور، بیٛاکھ چھُ سُہ یتھ أسۍ ونان چھِ مدنی دور۔ مکس منٛز ییٖتِس کالس تشریف تھوٚو نبی پاک صلی اللہ علیہ وسلم، اتھ چھِ ونان مکی زندگی۔ ییٚلہِ تِمو ہجرت کٔر، مدینہ وٲتۍ، تتھ چھِ ونان مدنی دور۔ توے چھُ قرآن چٮ۪ن یُس زن سوٗرٕ چھِ، تِم تہِ گٔے دۄن منٛز تقسیٖم۔ اَڑٮ۪ن سوٗرن آو وننہٕ مکی تہٕ اَڑٮ۪ن آو وننہٕ مدنی۔ مدنی سوٗرت گٔے نہٕ سُہ یُس زن مدیٖنس منٛز گٔے نٲزِل۔ مکی سوٗرت گٔے نہٕ یُس زن مکس منٛز گٔے نٲزِل۔ نہ۔ ہجرت برونٛہہ یُس سوٗرت نٲزِل گٔے، ہجرت برونٛہہ، تتھ ونو أسۍ مکی۔ اور ہجرت پتہٕ یُس نٲزِل گٔے، تتھ ونو أسۍ مدنی۔ چاہے پتہٕ سُہ مکس منٛز گٔے نٲزِل۔ اگر سوٗرت مکس منٛز گٔے نٲزِل، لیکن ہجرت پتہٕ گٔے نٲزِل، تتھ ونو أسۍ مدنی۔ اگر نہ مکس منٛز گٔے نٲزِل، نہ مدیٖنس منٛز گٔے نٲزِل، نہ چھُ مکہ تہٕ نہ چھُ مدیٖنہ، تتھ کیٛاہ ونو أسۍ؟ تتھ تہِ چھُ یِہوٚے۔ ہجرت برونٛہہ اگر ٲس، تتھ ونو أسۍ مکی، ہجرت پتہٕ ٲس، تتھ ونو مدنی۔ مثلاً سورہ بقرٕچ کینٛہہ آیتہٕ چھِ گٔمٕژ معراجس منٛز نٲزِل۔ معراج چھُ ہیوٚر، تتھ چھُ نہ مکہ تہٕ نہ چھُ مدیٖنہ، تتھ کیٛاہ ونو؟ چوٗنٛکہِ ہجرت، کیٛاہ نام، معراج گوٚو ہجرت برونٛہہ، اس لیے تِمن آیتن تہِ ونو أسۍ مکی آیت۔ خٲر، مےٚ چھُنہٕ یہِ وَنُن کہِ کُنہِ ساتہٕ چھُ اِنسان اَتھ منٛز تہِ گژھان اورٕ یورٕ، مکی گٔے سُہ یُس زَن مکس منٛز گٔے نٲزِل، مدنی گٔے سُہ یُس زَن مدیٖنَس منٛز گٔے نٲزِل۔ نہ، ہجرت برونٛہہ یُس زَن نٲزِل گٔے، سُہ گٔژھتن کُنہِ تہِ جایہِ، تَتھ وَنو أسۍ مکی۔ اور ہجرت پتہٕ یُس نٲزِل گٔے، چاہے سُہ پتہٕ کُنہِ تہِ جایہِ گٔژھِنۍ، تَتھ وَنو أسۍ مدنی۔ مثلاً سورہ فتح، سورہ فتح گوٚو مکس، ییٚلہِ حضرت واپس درٛاے مکہ پٮ۪ٹھ، وَتہِ گٔے نٲزِل۔ تہٕ یہِ گژھِ مکی آسٕنۍ، لیکن چھِ مدنی، تِکیٛازِ یہِ گٔے ہجرت پتہٕ نٲزِل۔ بہرحال، یہِ کیٛازِ چھُ مےٚ وَنُن؟ وَنُن چھُ اَمہِ موٗجوٗب، ییٚلہِ أسۍ سٲنۍ سیٖرت نگار نبی پاک صلی اللہ علیہ وسلم زندگی ہٕنٛدۍ زٕ دور چھِ بیان کران، مکی اور مدنی۔ یہِ مکی اور مدنی دورُک اکھ واریاہ مسٲیل آسان، اکھ مسلہٕ وَنہٕ بہٕ۔ ییٚلہِ أسۍ مکی دورُک مطالعہ کران چھِ یا مکی دورچہِ صوٗرتن ہُنٛد أسۍ مطالعہ کران چھِ، یِم زَن قرآن چہِ صوٗرتہٕ نٲزِل گٔے، تَتھ منٛز وٕچھِو تُہۍ، تَتھ منٛز چھِ صرف عقیٖدن پٮ۪ٹھ بحث، تَتھ پٮ۪ٹھ چھِنہٕ اعمالن پٮ۪ٹھ بحث۔ 13 ؤرین گٔے کتھ پٮ۪ٹھ محنت؟ عقیٖدٕ۔ کانٛہہ تِژھ عبادت آیہِ نہٕ کینٛہہ۔ نماز آیہِ، سُہ تہِ آیہِ لاسٹس منٛز۔ ییٚلہِ ہجرت قریٖب ٲس، أتی کُس؟ نماز۔ ییٚلہِ نہٕ نماز آیہِ، روزٕ کتہِ یی ہے، حج کتہِ یی ہے، باقٕے چیٖز کتہِ یی ہے؟ 13 ؤرین آیہِ سخت محنت کرنہٕ۔ کتھ پٮ۪ٹھ؟ عقیٖدس۔ تَمہِ پتہٕ آیہِ اعمال۔ اور یُس زن یہِ عقیٖدن پٮ۪ٹھ آیہِ محنت کرنہٕ، میانیو دوستو، اتھ چھِ زٕ وجہ۔ نمبر 1، عقیٖدٕ ییٚلہِ ٹھیٖک آسہِ، پتہٕ اگر عمل کمزور تہِ آسہِ، تھوڑا بہت نِبہِ، لیکن اگر عقیٖدٕ خراب اوس، اعمال آسن پہاڑن تہِ برابر، تِمن چھِنہٕ کانٛہہ ویلیو۔ توے آیہِ زیادٕ محنت کتھ پٮ۪ٹھ کرنہٕ؟ اکھ۔ دوٚیِم کتھ، ییٚلہِ عقیٖدٕ مضبوٗط گژھِ، پتہٕ چھِ کانٛہہ تہِ کٲم مانٕنۍ آسان۔ ییٚلہِ عقیٖدٕ مضبوٗط گژھِ، پتہٕ چھِ کانٛہہ تہِ کٲم مانٕنۍ کیٛاہ؟ یتھ جایہِ کٲم کرٕنۍ مُشکِل چھِ باسان، اَمیُک مطلب گوٚو عقیٖدس منٛز چھِ کمزوری۔ اَمیُک مطلب گوٚو عقیٖدس منٛز چھِ کمزوری۔ تُہۍ وٕچھِو پوٗرٕ قرآنس منٛز مکی دور چہِ ییٖتیٛاہ صوٗرتہٕ چھِ، خاص کر اَمہٕ پارٕ وٕچھتو، تَتھ منٛز چھِ لۄکچہِ لۄکچہِ صوٗرتہٕ، صرف چھِ عقیٖدس پٮ۪ٹھ بحث۔ عقیٖدٕ چھِ سٲنۍ، اگر أسۍ ژھۄٹراوو، تِم چھِ ستھ بنان اَسہِ۔ ستھ عقیٖدٕ چھِ بنان اگر اجمال کرو أسۍ۔ اگر تفصیٖل تہِ چھِ، تِم گژھان واریاہ، 50 ہیوٚر چھِ گژھان۔ ستھ عقیٖدٕ چھِ اَسہِ، یُس زَن أسۍ ایمان مفصلس منٛز پران چھِ۔ آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت۔ یِم چھِ ستھ چیٖز۔ اور یِمن ستن چیٖزن پٮ۪ٹھ آیہِ محنت کرنہٕ، لیکن یِمن ستن منٛز تہِ آیہِ زیادٕ محنت ترٛٮ۪ن پٮ۪ٹھ کرنہٕ۔ خدا چھُ اکھ۔ نبی پاک صلی اللہ علیہ وسلم چھُ خداے سُنٛد پیغمبر۔ اور لوٗکو، مرنہٕ پتہٕ چھُ دوبارٕ زِندٕ گژھُن۔ یِمن ترٛٮ۪ن چیٖزن پٮ۪ٹھ آیہِ سخت سے سخت محنت کرنہٕ۔ قرآن چھُ بٔرِتھ یِمو چیٖزو۔ تہٕ یُس زن آز اَسہِ خرٲبی چھِ باسان، آز چھُ اعمالن ہُنٛد بگاڑ گوٚمتُے، لیکن وۄنۍ لوٚگ عقیٖدٕ تہِ خراب گژھُن۔ برونٛہہ اوس سون نوجوان توتہِ تھوڑا خوفِ خدا کران، آز چھِنہٕ تِم ڈر کینٛہہ۔ مےٚ آو اوترَے لٔڑکہٕ اکھ، سُہ اوس مےٚ فون کران، مےٚ چھُ تۄہہِ سَمکھُن، مےٚ چھُ وَلہٕ سا۔ مےٚ چھِ کینٛہہ سوال۔ مےٚ چھِ کیٛاہ سوال؟ مےٚ چھُکھ کیٛاہ ژٕ گۄڈٕ؟ دوٚپُن، بہٕ چھُس اہلِ قرآن۔ بہٕ چھُس اہلِ قرآن۔ تۄہہِ چھا بوٗزمُت اہلِ قرآن؟ یہِ چھِ اکھ جماعت۔ اصلی چھُ یِمن ناو منکرین حدیث۔ یِم چھِنہٕ حدیث پدیث مانان کِہیٖنۍ تہِ نہٕ۔ اور ناو کیٛاہ تھوٚوُکھ پانس ناو؟ اہلِ قرآن۔ مےٚ دوٚپُس، کوتاہ گژھِ؟ دوٚپُن، 8 ؤری۔ مےٚ دوٚپُس، بنیا کیٛاہ؟ دوٚپُن، بہٕ کوٚر نا مُطالعہ۔ آز چھِ سٲنۍ شُرۍ کران مُطالعہ پانہٕ۔ یپٲرۍ پتہٕ ہوا جھوٗنٛٹھ ییٚلہِ تپٲری گٔے۔ گوٚو یہِ بِچور چھمڑول۔ کٔژَن ؤرِین؟ أمۍ چھِ أمِس عیٖز کِت کاغذ گٮ۪ٹھر بنٲیِتھ۔ أمِس چھِ یِم سوال گٔمٕتۍ کھڑا۔ مےٚ دوٚپ، یوکُن بوز لالا، ییٚمہِ دۄہ ژےٚ بنُن ٲسۍ، تَمہِ دۄہ ییٖزِ۔ تَمہِ دۄہ آسہٕ ہا نہٕ ییٖتۍ سوال۔ ییٚلہِ وۄنۍ ژٕ بمرس منٛز پھسیٛاکھ، وٕچھُکھ۔ اَدٕ کینٛہہ چھُنہٕ پریشٲنی۔ کر ژٕ پنٕنۍ سوال، اکھ اکھ زٕ زٕ سوال۔ گۄڈٕ کٔرۍ زِ اطمینان، ییٚلہِ ژےٚ اطمینان گژھِ، پتہٕ تُلۍ زِ بیٛاکھ سوال۔ پٮ۪ٹھن پٮ۪ٹھ سوال، اتھ گژھی نہٕ ژےٚ مسلہٕ حل۔ تِم عجیٖب غریٖب سوال، اللہ کی پناہ۔ اہن ژٕ وَن تہٕ ییٚلہِ نہٕ ژےٚ اتھ مٲدانُک وُنہِ پوٚرمُتُے چھُے، ژٕ کیٛاہ ژاکھ اتھ مٲدانس؟ مثلاً بہٕ دِمہٕ تۄہہِ اکھ سوال، تٔمۍ ووٚن، کیٛاہ ووٚن؟ عجیٖب غریٖب سوال کیٛاہ چھُ؟ حدیثن کران انکار کتھ پٮ۪ٹھ؟ أمِس چھُنہٕ عقلِ شریٖفس یِوان۔ دوٚپُن، حضور علیہ السلام کھٔتۍ معراجہِ منٛز کھٔتۍ۔ دوٚپُن، حدیث منٛز چھُ آمُت، تِم ؤتھۍ تورٕ 50 نماز ہٮ۪تھ۔ مےٚ زیٛاو ؤتھۍ۔ پتہٕ دیُتنس موسیٰ نبی علیہ السلام مشورٕ، تُہۍ گٔژھِو حظ ہیوٚر، تُہۍ کٔرِو اتھ منٛز تخفیف۔ تِم کھٔتۍ ہیوٚر۔ پتہٕ حظ کھٔتۍ نَیہِ پھِرِ تِم ہیوٚر۔ پانٛژھ پانٛژھ نماز گٔے کم، پانٛژھ نَیہِ 45 گٔے کم، وۄنۍ کٔژ روز؟ موسیٰ علیہ السلام آو وَنان، بیٚیہِ کھٔسِو حضوٗر، ووٚن، نہ، وۄنۍ کھسہٕ نہٕ بہٕ۔ خۄدا صٲبَن ووٚن، وٕچھِو پانٛژھ۔ دوٚپُن، یہِ کیُتھ حدیث گٔے؟ خۄدا صٲبَس اوس نا گۄڈٕ تہِ پَتہ، یہِ موسیٰ ہن ووٚن نہ سا، یہِ اُمت ہیٚکہِ نہٕ 50 پٲلِتھ۔ ییٚلہِ نہٕ خۄدایَس اوس پَتہ، یہِ کیٛاہ مطلب گوٚو؟ موسیٰ سٕنٛدِ وَننَس پٮ۪ٹھ پیوٚو خۄدایَس تبدیٖل کَرُن کُس؟ خبر کَتھ طرف فِکرِ؟ اَدٕ کھٔسِو ہیوٚر گۄڈٕ تُہۍ، پٔکِو برٛونٛہہ کُن۔ پٔکِو نزدیٖک، پٔکِو نزدیٖک، شورٕ بغٲر۔ شورٕ بغٲرٕے کٔرِو سارے، ییٚتہِ چھُنہ ٹایم یُتھُے، ییٚتہِ کیٛاہ کَرو یَتھ؟ مےٚ ما کوٚر موضوٗعٕے اُلٹہٕ کڑا تہٕ۔ چلو۔ تۄہہِ چھُ پتہ کیٛاہ ووٚنُن؟ موسیٰ، خۄدا صٲبَن کٔژ نماز کَرِ فرض؟ 50۔ 50۔ موسیٰ ہن ووٚن نبی پاک سُنٛد مشورٕ، میٲنِس اُمتس آسے زُے، تِمو اوٚن حظ بہٕ وٲلِتھ، تِمو مانہِ زٕ، ژےٚ کتہِ ماننے اُمت کٔژ؟ 50۔ رۄبس وَن، اتھ کر کمی۔ موسیٰ علیہ السلام کھوٚت، حضور علیہ السلام کھٔتۍ موسیٰ سٕنٛدِ مشورٕ پٮ۪ٹھ ہیوٚر۔ رۄبا، اُمت نہ ژالٮ۪م نہٕ یوٗت بور، کینٛہہ۔ ہسا گٔے پانٛژھ کم۔ بیٚیہِ آیہِ، وۄنۍ کٔژ روٗدۍ؟ موسیٰ علیہ السلامن سوٗز یہِ نَیہِ پھِرِ ہیوٚر۔ پتہٕ روز کٔژ؟ پانٛژھ۔ وۄنۍ چھِ سوال کران، وٕچھ، رۄبس ٲس نا پتہ یہِ اُمت ہیٚکہِ نہٕ 50 ژٲلِتھ کینٛہہ؟ موسیٰ سٕنٛدِس وننس پٮ۪ٹھ لوٚگا پتہ، نعوذ باللہ، کس؟ خۄدا صٲبس تہٕ بیٚیہِ نبیَس۔ یہِ چھُ مےٚ دٮ۪ماغ۔ بہٕ کیٛاہ وَنہٕ؟ بُزرگس چھِ سوال بڑٕ زبردست، کیٛاہ؟ مےٚ دوٚپُس، دوٚپُن، تَوَے چھِنہٕ أسۍ یہِ حدیث مانان کینٛہہ۔ مےٚ دوٚپ، یہِ چھِ بُخاری منٛز پَرُن، دوٚپُن، کَلہٕ دَنہٕ ؤنِتھ۔ مےٚ، اچھا، بیٛاکھ کَتھ، قرآن چھُکھا مانان صرف؟ اَہَن، بہٕ چھُس قرآن مانان۔ مےٚ دوٚپ، تَلہ قرآنَس منٛز وَن ژٕ مسلہٕ اَکھ۔ لۄکُٹ مسلہٕ چھُ۔ سورہ توبہ پَر ژٕ، یا سورہ آل عمران پَر ژٕ، تَتہِ چھِ کینٛہہ جہادٕکۍ مسٲیِل بیان۔ تَتھ منٛز چھُ اَکھ لیکھِتھ، گۄڈَتھ مُسلمانَن اوس حُکُم، اگر ہورٕ 10 کٲفِر آسن، یورٕ آسہِ اَکُے مُسلمان، أمِس چھُنہٕ ژَلنُک اِجازت کینٛہہ۔ أمِس چھُ لَڑُن۔ کٔژَن سۭتۍ؟ ایک اور 10 کا مقابلہ۔ مےٚ پَتہٕ رب العالمین وَنان، کمزوری چھُو، وۄنۍ گوٚو اَکھ تہٕ زٕے مُقابلہٕ۔ اگر زٕ ٲسِو اورٕ، تۄہہِ چھُو نہٕ ژَلُن۔ اگر ترٛےٚ ٲسِو، تیٚلہِ گٔے زیادٕ، تیٚلہِ ہیٚکِو ژٔلِتھ۔ مےٚ گۄڈٕ ووٚن کوٚت رب العالمین؟ 10، اَکھ تہٕ 10، پَتہٕ کیٛاہ ووٚنُن؟ ییٚتے گٔے یہِ، رۄبَس اوس نہٕ تیٚلہِ پَتہ۔ لوٚگ سونٛچنہِ۔ یِہُنٛد علم چھُنہ یُتُے آسان، یُس زَن واٹس ایپٕے آسان سورُے۔ تیٚلہِ قرآن تہِ مۄکلہِ ژےٚ۔ مےٚ ہسا بیٛاکھ کَتھ بوز۔ قرآنسٕے منٛز چھُ حُکُم، اگر زنانہِ خاوند موٗد، تَس چھِ عدت 1 ؤری۔ کٔژ ؤری؟ پَتہٕ چھُ قرآن وَنان بیٛاکھ، نہ سا، أمِس چھِ 4 رٮ۪تھ تہٕ 10 دۄہ۔ گۄڈٕ گوٚو ؤری، پَتہٕ کیٛاہ گوٚو؟ 4 رٮ۪تھ تہٕ 10 دۄہ۔ اَدٕ وۄنۍ؟ تیٚلہِ یہِ تہِ گوٚو یہِ۔ مےٚ یِتھ چھِ قرآنَس منٛز خبر کۭتیٛاہ مسٲیِل۔ یہِ تہٕ مےٚ کَتھ زٕ ترٛےٚ وَنہِ تہٕ مۄکلہِ۔ مےٚ پَکہٕ برٛونٛہہ کُن۔ یُس ژےٚ اعتراض کَتھ کوٚرُتھ؟ حدیٖث، سُہ کَتھ گژھِ تیٚلہِ ژےٚ؟ قرآن۔ دوٚپ، وۄنۍ کیٛاہ دٔلیٖل اَتھ قرآن؟ مےٚ ژٕ وَن گۄڈٕ حدیٖث کیٛاہ چھِ؟ تَوَے وَنے مےٚ زہر بادَن منٛز مہٕ سنٛگ زنٛگ ژٕ۔ یہِ چھِ مولوِیَن ہٕنٛز کٲم۔ اَتھ چھِ أسۍ وَنان نسخ۔ اَتھ چھِ أسۍ کیٛاہ وَنان چھِ؟ نسخ۔ نسخٕچ بحث ییٖتِس کالَس نہٕ سَمجھَس منٛز یی، ژےٚ یی نہٕ یِمَن کالٮ۪ن منٛز کانٛہہ سَمجھَس منٛز۔ یُس زَن یہِ آز یہِ لوٗٹھا گوٚو، ہر اِنسان چھُ واٹس ایپَس پٮ۪ٹھ پنٛنہِ مرضی سۭتۍ پَکان۔ ہر اِنسان چھُ پنٛنہِ مرضی سۭتۍ یہِ چیٖز اختیار کران۔ 8 ؤری وٲتۍ شوٹھَس، کیٛاہ تَس نہٕ؟ مےٚ زِ ووٚن، دوٚپُن، مےٚ گٔے دٮ۪ماغَس کیٛاہ تام دٕنہٕ نِش۔ مےٚ زِ پَگاہ گژھٕ وٕنۍ بیٹا، ژٕ آس اَکھ اَکھ سوالہ ہٮ۪تھ یِوان۔ دوستو، أتھۍ ووٚن، اصلی محنت چھِ گۄڈٕ کٕمَن پٮ۪ٹھ؟ اور ییٚلہِ عقیٖدُک مسلہٕ آو، تَتہِ چھِنہٕ عقل چلان کینٛہہ۔ عقیٖدٕ چھُنہٕ چلان کَتھ پٮ۪ٹھ؟ عقلہِ۔ تُہۍ ؤنِو، عقیٖدٕ چھا عقلہِ خلاف؟ نہ۔ عقیٖدٕ چھِ عقلہِ تھوٚد۔ اَکھ گوٚو خلاف عقل، بیٛاکھ گوٚو ماوراء العقل۔ تُہۍ چھِو ییٚتہِ پٔرمٕتۍ لیکھمٕتۍ شاید سٲری تہٕ ما وَننا مےٚ رب العالمین تِژھ کَتھ یُس تۄہہِ سَمجھَس منٛز یی۔ اَکھ گوٚو کیٛاہ آسُن؟ خلاف عقل۔ بیٛاکھ گوٚو ماوراء العقل، عقلہِ ہیوٚر۔ عقلہِ ہیوٚر اگر کانٛہہ چیٖز اوس، سُہ چھِ عقلہِ ہٕنٛز کٔمی، عقلہِ آیہِ نہٕ سمجھس منٛز کینٛہہ۔ اور اگر عقلہِ خلاف اوس، تیٚلہِ چھِ ہُمہِ چیٖزٕچ کٔمی، یہِ کیٛازِ آیہِ نہٕ سمجھس منٛز؟ زٕ چیٖز چھِ الگ۔ اکھ گوٚو عقلہِ خلاف۔ مثال دِمہٕ بہٕ، عیٖسٲے چھِ وَنان خدا چھِ ترٛےٚ، ثالث و ثلاثہ ترٛےٚ معنی چھِ۔ تِمن چھِ وَنان، بھائی، تُہۍ وَنان چھِو خدا چھِ ترٛےٚ، ہُپٲرۍ چھِو تُہۍ توحیٖد وَنان، توحیٖد کَتہِ روٗد؟ ییٚلہِ تُہۍ وَنان چھِو خدا چھِ ترٛےٚ، ہورٕ چھِو تَنہٕ وَنان توحیٖد۔ ییٚلہِ ترٛےٚ خدا، تیٚلہِ روٗد نہٕ توحیٖدا۔ ییٚلہِ توحیٖد، تیٚلہِ چھِنہٕ ترٛےٚ خدا۔ تِم چھِ وَنان، نہ، ترٛےٚ تہِ گوٚو اَکُے، اَکھ تہِ گوٚو ترٛےٚ۔ بھائی، یہِ ہا چھُ میتھُک مسلہٕ۔ ترٛےٚ کِتھ کٔنۍ بَنہِ اَکھ، اَکھ کِتھ کٔنۍ کیٛاہ بَنہِ؟ ترٛےٚ۔ میتھٕکۍ فارمولا چھُ اَٹوٗٹ، اَتھ چھُ پھٕٹان۔ تہٕ یُس زَن یہِ یِہٕنٛز کَتھ، یہِ چھِ خلاف عقل۔ یہِ یِہٕنٛز کَتھ چھِ خلاف، یہِ یی نہٕ ماننہٕ۔ بیٛاکھ گوٚو عقلہِ ہیوٚر۔ عقلہِ ہیوٚر دِمہٕ بہٕ مثال، مسلہٕ چھُ، تۄہہِ اوس گَرِ مہمان، ماجہِ ووٚن نہٕ، "نیر اَن سا دۄد۔" دوٚپُن، "مٔمی کوتاہ؟" دوٚپُس، "ماتامالٕکۍ چھی آمٕتۍ، ماتامالٕکۍ۔ یِم چھِنہٕ آمٕتۍ پِتٕر، یِم کِم چھِ آمٕتۍ؟ 5 کِلوٗ أنۍ زِ۔" کٔژ کٔنۍ زِ؟ 5۔ پِتٕرن اوس سہلٕے، تَتہِ چَلہِ أڑِس کِلوَس منٛز۔ یہِ کٕم چھِ؟ ماتامالٕکۍ پٔژھۍ چھِ آمٕتۍ۔ یِم چھِنہ واریاہ سِنۍ بَنان، 5 کِلوٗ أنۍ زِ۔ دیُتنَس بانہٕ، بانہٕ تُل أمۍ، اَتھ واتُن 2 کِلوٗ۔ یہِ گوٚو أمِس نِش گوٗرِس، دِسَتھ دۄد، دوٚپمَس، "کوتاہ؟" دوٚپُن، "5 کِلوٗ۔" ہے، دوٚپمَس، "اَتھ نہ وٲتی نہٕ گوٚبُر 5 کِلوٗ۔" دوٚپمَس، "ژےٚ چھُے پونٛسَن سۭتۍ مطلب، بَرُس۔" أمۍ دوٚپ، "مےٚ کیٛاہ؟" دوٚپُن، "دِ سا 5 کِلوٗ پونٛسہٕ۔" دِتۍ أمۍ۔ أمۍ ترٛٲوۍ 5 کِلوٗ، اَتھ منٛز کٔژ روٗدۍ؟ یہِ چھا دۄدٕچ کٔمی کِنہٕ یہِ چھِ بانٕچ کٔمی؟ بانٕچ کٔمی۔ تو یِہوٚے چھِ عقلہِ ہیوٚر۔ یہِ چھِ عقلہِ ہیوٚر۔ اگر یہِ مُشکِل گژھِ، بہٕ سَمجھاو بیٚیہِ کَمہِ پٲٹھۍ۔ چلو، وۄنۍ گٔژھِنۍ أتھۍ منٛز أسۍ کَتھ۔ میٛٲنۍ کَتھ کوٚت گژھِ وۄنۍ تہٕ وٕچھِو حظ تُہۍ۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ اِنسان۔ یُس زَن قرآنَن گۄڈَتھٕے کٔر لاکم، شروٗعَس منٛز لٔگۍ قرآن لاکم اَکھ۔ لاکم لگٲوٕن، ییٚلہِ اَسہِ مٔنٛج خۄدا صٲبَس، رۄبا اَسہِ دِ ہدایت، اہدنا الصراط، اَسہِ دِ سیٚز وَتھ۔ رۄبَن تُل قرآن تہٕ یہِ کیٛاہ چھُ؟ تُل نا قرآن؟ ذالک الکتاب لا ریب فیہ ہدی، یہِ ہسا چھُ ہدایت۔ لیکن ہدایت کٕمو سۭتۍ؟ گۄڈٕ الذین یؤمنون بالغیب، یِم غٲب مانان چھِ۔ کیٛاہ مانان چھِ؟ غٲب۔ یِم مطلب أتی گٔے برٛیک ژےٚ۔ ژٕ وَنان نہ گۄڈٕ سَمجھے بہٕ اَدٕ مانے؟ نہ۔ یہِ چھُ ژےٚ مانُن۔ گۄڈٕ سَمجھس منٛز یی نہٕ ژےٚ۔ یہِ چھُ چانہِ عقلہِ ہیوٚر۔ تُلو پھِری۔ یہِ ہسا یِم اللہ وٲلۍ چھِ وَنان۔ پرٛژھ تٔمِس، اللہ وٲلۍ کیٛاہ چھِ وَنان؟ دُنیا وَنان دیکھ کر چلو۔ کیٛاہ وَنان؟ اللہ وٲلۍ چھِ وَنان چل کر دیکھو۔ تۄہہِ توٚر اَتھ فرق فِکرِ؟ دُنیا کیٛاہ وَنان؟ دیکھ کر چلو۔ نۄم کیٛاہ وَنان اللہ وٲلۍ؟ یِہوٚے چھِ یؤمنون بالغیب۔ وۄنۍ چھِ وَنان چل کر۔ بہٕ سمجھاو مثال سۭتۍ۔ مثال سمجھاو بہٕ۔ یِہوٚے چھِ پریشٲنی آز۔ یِہوٚے چھِ آز مٔٹ اِنسان مےٚ سمجھٲوِتھ، تہٕ ژےٚ کیٛاہ اوس سمجھ یہِ؟ یہِ چھِ چانہِ عقلہِ ہیوٚر، ژٕ کَتہِ یہِ سمجھنہِ؟ توٚرا فِکرِ؟ سۄنَر چھِ کران سۄنَر کٲم۔ ہورٕ آو اَکھ بوٚڑ ٹرٛکہِ وول، تٔمِس چھُ زیُن۔ کیٛاہ چھِ؟ یہِ چھِ ژھانٛڈان بہٕ کَتہِ تولہٕ کُس زیُن۔ آو مےٚ سۄنَس نِش، تَلہ میٛٲنۍ پنٛنہِ ٹرٛکہِ پٮ۪ٹھ کھالُن کُس؟ میٛٲنۍ کُس؟ زِنہٕ گٲڑۍ۔ یہِ وٕچھِ یہِ کوٗتاہ چھُ وزن اَتھ۔ تَتھ یا پوٗرٕ دُکان ہٮ۪تھ تاونَس۔ یہِ نہ چھَنہٕ أمۍ سٕنٛز کٲمہ کینٛہہ تہِ۔ تو سٲنۍ عقل بوٗزِو یِژٕے ہن، کۭژاہ؟ ژٕ چھُکھ کران ٹرٛک، بَران چھِ اَتھ پٮ۪ٹھ، ٹرٛک کیٛاہ کَرِ اَتھ؟